ڈیئر اسٹوڈنٹس، آج میں نے ایک ٹیکسٹ بک کویسچن ایز ٹاپک چن لیا ہے اور سمپل کویسچن یہاں پہ ہے، which is heavier, 100 kilogram cotton or 100 kilogram iron? اگر أسۍ أکِس کامن اِنسانَس پرٛژھو یہِ سوال، تٔمِس یی اَسُن۔ مگر ییٚلہِ أسۍ فزکس لحاظ یہِ وٕچھان چھِ، there is some variation. تہٕ یہِ زاننہٕ خٲطرٕ گۄڈٕ وَنہٕ بہٕ تۄہہِ یہِ کویسچن، یہِ چھُ text book question number 2۔ Question number 2 چھُ یہِ ٹیکسٹ بُک کویسچن، پیج نمبر 76س پٮ۪ٹھ، تُہٕنٛدِس ٹیکسٹ بُکس پٮ۪ٹھ۔ آپ کی جو سائنس کی جو ٹیکسٹ بک ہے، اس پہ پیج نمبر 76 پہ ہے کویسچن نمبر 2۔ یہِ چھُ، you have a bag of cotton and an iron bar, each indicating a mass of 100 kilogram when measured on a weighing machine. In reality, one is heavier than other. Can you say which is heavier and why? Which is heavier and why? اگر تۄہہِ یاد آسہِ، اَمہِ برٛونٛہہ پوٚر اَسہِ بویَنٹ فورس۔ أسۍ چھِ وَنان کہِ یُس ہسا یِژھ پھِرِ أسۍ کاٹن وٕچھان چھِن، یِژھ پھِرِ أسۍ 100 کِلوگرام کاٹن وٕچھو، یہِ چھُ اکھ بوٚڑ بورا اکھ آسان۔ یہِ چھُنہٕ اکھ لۄکُٹ یہِ، یِژھ پھِرِ أسۍ کاٹن گٹھٕ وٕچھو۔ اَتھ برعکس یِژھ پھِرِ أسۍ آیرن بار اکھ وٕچھو، 100 کِلوگرام آیرن بار، نِمِچ سپیس تہِ وٕچھو، نِمِچ سپیس تہِ وٕچھو، یہِ کۭژاہ چھُ آکِپاے کران، یہِ کۭژاہ چھُ آکِپاے کران، یعنی سرفیس ایریا چھُ ییٚتہِ ڈِپٮ۪نٛڈ کران۔ تِکیٛازِ سرفیس ایریا کیٛازِ چھُ ڈِپٮ۪نٛڈ کران؟ اگر تۄہہِ یاد آسہِ، یِژھ پھِرِ مےٚ ووٚن کہِ سکوٗل بیگ یِژھ پھِرِ بَچَس أسۍ دِوان چھِ، سُہ چھُ تَتھ، وہ اپنے کندھے پہ اس کو ہینگ کرتا ہے اور نکل جاتا ہے۔ یا آز تہِ تُلو أسۍ بیگ کانٛہہ، أسۍ چھِ ترٛاوان پھیٚکِس اَلہٕ ہُن تہٕ نیران۔ اگر اَمیُک یہِ رَنٛدُک زِوِل اوس، اگرچہ یہِ وزن چھُنہٕ تیوٗت کینٛہہ، 5، 7، 8 kg تک ہوتا ہے، وزن اگر نہٕ یہِ زیادٕ چھُ کینٛہہ، مگر اَمیُک یہِ رَنٛدُک زِوِل اوس، یہِ چھُ اَسہِ سخت ستاوان، یہ ہمارے کندھے میں درد کرتا ہے۔ لیکن اگر اس کا سٹریپ، اگر أسۍ یہِ رَنٛدُک اَمیُک کھُل چھُ، وایِڈ چھُ، یُتھ آسان چھُ نارملی، تیٚلہِ چھُنہٕ یہِ اَسہِ کانٛہہ پریشٲنی کران۔ یا اگر تۄہہِ کُنہِ ساتہٕ بازرٕ کانٛہہ ہیوی لِفاف آسہِ اوٚنمُت، تَمِکۍ تِم، سُہ گرِپ یُس چھُ آسان، یُس أسۍ اَتھَس منٛز رَٹان چھِ، سُہ چھُ اَسہِ کُنہِ ساتہٕ تَتھ اَتھَس ییٚلہِ أسۍ وٕچھان چھِ، لَہہ چھُ کھالان سُہ۔ حالانکہ وزن چھُنہٕ آسان زیادٕ کینٛہہ، مگر ایکچُوَل کیٛاہ چھُ، ییٚمیُک یہِ سٹریپ وایِڈ آسہِ، یعنی یہِ چھُ زیادٕ سرفیس ایریا رَٹان، یہِ چھُنہٕ زیادٕ ہٮ۪کان اَسہِ فورس کٔرِتھ کینٛہہ۔ کیٛازِ؟ یہِ چھُ، فورس چھُ گژھان ڈِسٹرٛبیوٗٹ اَتَتھ۔ یُس اَسہِ پرٛیشَر اَتھ پٮ۪ٹھ آو، پھیٚکِس پٮ۪ٹھ، یہِ گوٚو ڈِسٹرٛبیوٗٹ ییٚلہِ کھُل اوس، یعنی أمۍ رٔٹ زیادٕ جاے۔ زیادٕ جایَس منٛز چھِنہٕ أسۍ ژینان کینٛہہ۔ مگر یِژھ پھِرِ یہِ تنٛگ جاے آسہِ، یِژھ پھِرِ یہِ زٲویُل سٹرٛپ آسہِ، یہِ چھُ کَم جاے رَٹان، اَمہِ جایہِ چھُ یہِ اَتھ واریاہ ستاوان، واریاہ پریشان کران اَسہِ۔ Same is the case here. یِژھ پھِرِ أسۍ کاٹن گٹھٕ وٕچھان چھِ، یہِ چھُ واریاہَس آسان شیرِتھ، یہِ چھُ واریاہ سپیس اوکِپاے کران، سرفیس ایریا چھُ اَمیُک واریاہ زیادٕ آسان۔ اَتھ برعکس یُس کاٹن بار چھُ آسان، یہِ چھُ آسان واریاہ کم، یعنی اَمیُک پرٛیشَر چھُ آسان زٔمیٖنَس پٮ۪ٹھ یا اِنسانَس پٮ۪ٹھ، یُس یَتھ پٮ۪ٹھ یہِ آسہِ، اگر یہِ أسۍ تُلون سپوز، یہِ کَرِ اَسہِ زیادٕ پریشان۔ ییٚمہِ سۭتۍ ژینو نہٕ أسۍ تیوٗت کینٛہہ، ییٚمہِ سۭتۍ گژھو أسۍ زیادٕ پریشان، کیٛازِ یہِ چھُ اَسہِ کم جاے رَٹان۔ یعنی لہذا وَنو أسۍ، یُس ہسا اَتہِ آیرن بار چھُ، it is heavier than the bag of cotton. کیٛازِ کم جاے چھُ یہِ رَٹان۔ لہذا چھُ اَمیُک یُس اَتھ اَپ تھرٛسٹ چھُ آسان، سُہ تہِ چھُ آسان واریاہ کم، چوٗنٛکہِ یہِ چھُ رَٹان واریاہ زیادٕ جاے۔ سرفیس اِن کنٹیکٹ یُس آسان چھُ کاٹنَس، سُہ چھُ واریاہ زیادٕ۔ اَتہِ چھُ اَپ تھرٛسٹ تہِ واریاہ زیادٕ یِوان، لہذا چھِنہٕ أسۍ ییٚمہِ بوروُک یہِ زیادٕ ژینان کینٛہہ، ییٚمیُک چھِ زیادٕ پریشان أسۍ کران، and it seems heavier. تَوَے چھِ أسۍ وَنان iron bar is heavier than the 100 kilogram of iron. Sorry, 100 kilogram of iron is heavier than 100 kilogram of cotton. تہٕ یہِ چھُ، مطلب، یِژ پھِرِ اَمیُک چھُ مےٚ تۄہہِ نوٹ آلریڈی سوٗزمُت۔ أسۍ چھِ وَنان یُس the iron bar is heavier than the bag of cotton. کیٛازِ؟ This is because the surface of the area of the cotton bag is larger than the iron bar. Hence, more buoyant force acts on the bag. بیگَس پٮ۪ٹھ چھُ زیادٕ بویَنٹ فورس آسان than on an iron bar. This makes the cotton bag lighter than its actual value. For this reason, iron bar and the bag of cotton show the same weight on the weighing machine. Weighing machine پٮ۪ٹھ چھُ آسان یِمن ہیوٗوٕے وزن، but actually the mass of iron bar is more than that of the cotton.